باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، کلاس چھُ اَسہِ فسٹ پرایمری، سبجیکٹ چھُ اَسہِ اردو۔ تہٕ آز چھُ اَسہِ پَرُن زواد۔ اوترٕ پَریو اَسہِ گوٚبرو صواد۔ تہٕ صواد تہِ اوس یِتھَے کٔنۍ کہِ تَتھ اوس نہٕ مگر پٮ۪ٹھ کَنٮ۪تھ پھیوٗر کینٛہہ۔ تہٕ آز چھُ اَسہِ پَرُن زواد۔ زواد گوٚو، اَتھ چھِ آسان کینٛہہ پٮ۪ٹھ کَنٮ۪تھ پھیوٗر ییٚمہِ جایَن گوٚبرو۔ تہٕ گۄڈٕ چھِ یَپٲرۍ کہِ زواد لکھنے کی مشق، یہِ زواد، زواد یِتھَے کٔنۍ، یِتھ کٔنۍ تُہۍ لیکھان چھِو، یِتھَے کٔنۍ چھِ یہِ لیکھُن۔ وٕچھتو گوٚبرو، تھٲیتو دیان تُہۍ۔ گۄڈٕنیتھ چھِ زواد سے ضیافت۔ ضیافت معنی گوٚو، أکِس چھِ یِم یعنی کہِ پکوان چھِ، یعنی کہِ ژۄچہِ چھِ یہِ کٔرِتھ، ماز، بَتہٕ چھِ، رِستہٕ وغیرہ، أتھۍ چھِ وَنان یہِ ضیافت، کانٛہہ نعمت کھٮ۪نہٕ خٲطرٕ یُس آسہِ۔ ضعیف، ضعیف معنی گوٚو ناتوان یا کمزور وَنوس۔ تہٕ آز چھِ اَسہِ پَرُن گوٚبرو پَتہٕ یہِ۔ زواد سے ضیافت ہے واہ واہ، بابا ہے ضعیف بڑا، راہ اس کو دکھلائیں گے، گیت خوشی کے گائیں گے۔ بیٚیہِ پَرُن۔ زواد، زواد سے ضیافت، زواد سے ضعیف، زواد سے ضیافت ہے واہ واہ، بابا ہے ضعیف بڑا، راہ اس کو دکھلائیں گے، گیت خوشی کے گائیں گے۔ بیٚیہِ پَرو۔ زواد، زواد سے ضیافت، زواد سے ضعیف، زواد سے ضیافت ہے واہ واہ، بابا ہے ضعیف بڑا، راہ اس کو دکھلائیں گے، گیت خوشی کے گائیں گے۔ گوٚبرو، پوٚر اَسہِ آز زواد۔ دَپان گۄڈٕ تہِ زواد سے ضیافت ہے واہ واہ۔ دَپان زواد سۭتۍ چھِ یِوان ضیافت۔ وٕچھتو کِژھ چھِ یہِ ضیافت، ٲسَس چھِ آب یِوان۔ یہِ چھِ آسان کھٮ۪نٕچ نعمت کھٮ۪نہٕ خٲطرٕ۔ بابا ہے ضعیف بڑا، یُس یہِ بابا چھِ دَپان، یہِ حظ چھِ واریاہ ضعیف، واریاہ کمزور چھِ، أمۍ چھِ لوٗر تُجمٕژ اَتھَس منٛز۔ راہ اس کو دکھلائیں گے، راہ معنی گٔے وَتھ، دَپان أمِس ہسا ہاوو أسۍ وَتھ، أمِس کَرو تھپھ أسۍ، گیت خوشی کے گائیں گے۔ تہٕ گوٚبرو، پوٚر اَسہِ یہِ زواد آز، تہٕ پَتہٕ چھِ اَتھ اَمہِ پَتہٕ تۄہہِ اِنشاءاللہ یہِ پَرو أسۍ پَگاہ۔ تہٕ آز گوٚو فِلحال یُتُے تہٕ بِہِو خۄدایَس حوالہٕ۔